أمۍ غریٖب مٲلۍ ووٚن ژوٗرن، دوٚپنکھ، "نیٖرِو، نیٖہُن تُہۍ میٛٲنۍ کوٗر، مےٚ نہ حظ چھَنہٕ وۄنۍ پنٕنۍ کوٗر ضوٚرتھ کِہیٖنۍ، یہِ حظ گٔیو بالکُلٕے تۄہے۔" یعنی سُہ واقعہ، سُہ سٹوری، ییٚمہِ سۭتۍ کرٛٮ۪ہن ماز ژھٮ۪نان چھِ، اتھ جگرس چھِ پارٕ پارٕ گژھان یہِ سٹوری بوٗزِتھ۔ پوٚز چھُ ووٚنمُت کٔمۍ تانٮ۪تھ، ییٚلہِ احساس مرِ، پتہٕ چھِ زِندٕ لاشن ہُنٛد قبرستان باسان۔ دراصل ییٚلہِ تُہۍ یہِ معاملہٕ بوٗزِو، امِچ حقیٖقت بوٗزِو، تۄہہِ ژٔلِو سیوٚد کھۄرو تل میٚژ نیٖرِتھ۔ اکھ سُے مول، ییٚمِس مٲلِس نہٕ أمِس کورِ بچس مُتعلق کانٛہہ اگر معموٗلی أمِس مُتعلق کانٛہہ تِژھ کتھ ونان چھِ، أمِس چھُنہٕ برداشت گژھان کِہیٖنۍ۔ یا معموٗلی اگر أمِس پنٕنۍ کوٗر ونہِ، "مےٚ ہسا گژھِ فلٲنۍ سوٗٹ"، یہِ مول چھُ قرض کران، مگر أمِس چھُ پنُن یہِ سوٗٹ انان۔ گویا کہِ مول چھُ قۄربٲنی دِوان ہر وِزِ أمِس بٔچی مُتعلق، مگر پتہٕ گژھِ أکِس بٔچی تہِ یاد روزُن۔ پتہٕ ما گژھِ سُہ بٔچی کرٕنۍ کٲم أزکہِ معاشرٕکۍ پٲٹھۍ، پتہٕ پھیرِ سُہ غٲر مردن سۭتۍ، أکِس سیکنڈس منٛز کرِ پننِس مٲلۍ سُنٛد عزت تہِ لیٖلام، رشتہٕ دارن ہُنٛد تہِ لیٖلام تہٕ ہمساین ہُنٛد تہِ لیٖلام۔ اسی لیے پننِس ہوشس گژھِ قُلُف تھاوُن۔ یِم میانہِ بیٚنہِ وٕنکیٚنس ویڈیو وٕچھان چھِ، پننِس مٲلۍ سٕنٛدِس خوٗنس، کمٲیی، اتھ گژھِ قدر کرٕنۍ۔ یُس مٲلۍ سٕنٛز یہِ اکھ رۄپے چھِ، سونٛچُن گژھِ، یِتھ پٲٹھۍ میٲنۍ مٲلۍ یہِ اکھ رۄپے کمٲو، یِتھے پٲٹھۍ کرٕ بہٕ اتھ قدر۔ غلط چیٖزن پٮ۪ٹھ چھِنہٕ استعمال کرُن کینٛہہ۔ غلط چیٖزُک مطلب کیٛاہ گوٚو؟ أزچٮ۪ن سانٮ۪ن بیٚنٮ۪ن، أزچٮ۪ن سانٮ۪ن معصوٗم بٔچن کیٛاہ کٲم چھِ گژھان؟ وٕنہِ چھِ یِم ٹیٖن ایجہِ منٛز آسان، یِمن زن پھِسرِ ونان چھِ۔ یِمن چھُ موبایل آسان راتس بسترس منٛز پیوٚمُت۔ 500-500، 800-800 رِچارٕج، 300-300، 400-400 رِچارٕج۔ أتھۍ ونان غلط کامہِ منٛز پننِس مٲلۍ سٕنٛز خوٗنٕچ کمٲیی استعمال کرٕنۍ۔ یا اگر مٲلۍ ماجہِ ژےٚ خٲطرٕ پٮ۪ن کاپی اوٚن، پتہٕ گژھکھ ژٕ اتھ قدر کرٕنۍ۔ نہ، تیٚلہِ ونہٕ بہٕ نہ، ژٕ چھُکھ کورِ بچہِ۔ بہٕ ونہٕ نہٕ تٔمِس کورِ بچہِ، تِمن ٹھِسرن کورِ بچہِ، یِم زن بسترس موبایل پیوٚمُت چھُ آسان، پننِس مٲلِس تہِ کران پتہٕ وقتس پٮ۪ٹھ روب، پننہِ ماجہِ تہِ روب۔ مگر میانہِ بیٚنہِ، یہِ تھاو یاد، أمۍ مٲلۍ کِتھ پٲٹھۍ پٲجنکھ ژٕ تَمہِ ساتن، کِتھ پٲٹھۍ رٔچھنکھ تَمہِ ساتن۔ حالانکہِ بعض وقتن چھُ یہِ مول أمِس معصوٗم بٔچی، ییٚلہِ یہِ معصوٗم ٲسٕس، پیشاب تہِ اوسُس ژلان بسترس منٛز نیٖرِتھ، مگر یہِ مول موج اوس برداشت کران۔ نہ، یہِ چھُ خوٗنہِ جگرُک قرار۔ دراصل ییٚلہِ تُہۍ أزیُک واقعہ بوٗزِو، تۄہہِ ژٔلِو سیوٚد کھۄرو تل میٚژ نیٖرِتھ۔ یہِ مول کیازِ گوٚو مجبوٗر پنٕنۍ یُس یہِ کوٗر ٲس ژوٗرن دِنہٕ خٲطرٕ، چندٕ ژوٗرن دِنہٕ خٲطرٕ، أمِس سۭتۍ کیٛاہ مُصیٖبت اوس آمُت؟ چلو بوزو یتھ ویڈیوس منٛز ڈیٹیل سان۔ أسۍ ویڈیو سٹارٹ کرنہٕ برونٛٹھ اگر تُہۍ یتھ پیجس پٮ۪ٹھ نٔوۍ چھِو آمٕتۍ، تیٚلہِ کٔرۍزیو ضروٗر فالو، تاکہِ تۄہہِ تام واتہِ ہر کانٛہہ اپڈیٹ۔ بیٚنہِ بٲے چھِ پیج پٮ۪ٹھ آمٕتۍ، مٔشتٕے چھِ گژھان پیج کرُن فالو۔ پٔتِم پیج تہِ اوس بنومُت، تتھ آیہِ 2 دۄہ برونٛٹھ ریسٹرکشن، because نفرس أکِس دِژ أمۍ ویڈیو، دوٚپُن بہٕ بناوٕ ایڈمِن اتھ، تہٕ تٔمۍ لٲگۍ تتھ تِم ویڈیو کھالٕنۍ، مطلب تٔمِس اوس نہٕ ویڈیو پَیی کَمہِ حساب کیٛاہ کھالو، تہٕ سُہ گوٚو کمیونٹی خلاف ویڈیو، تہٕ تِمو کوٚر پیج واریاہس ٹایمس فی الحال ریسٹرکشن۔ ٹھیٖک چھُنہ، اتھ لٔج ریسٹرکشن فی الحال، وٕچھو کۭتِس ٹایمس گژھِ ٹھیٖک، تہٕ یتھ پیجس کٔرۍزیو سپورٹ۔ دراصل چھِ کٲم گژھان، یُس أمِس یہِ کوٗر أمِس مٲلِس آسان چھِ، یہِ چھُ واریاہ زیادٕ بٮ۪مار آسان، واریاہ زیادٕ علیٖل آسان۔ یُتھُے یہِ وَتہِ وَتہِ وٕنہِ پَکان چھِ، یہِ چھُ مٲلِس وَنان، دَپان چھِس، "میٛانہِ مالیا، ژےٚ ما چھَسے بہٕ بوج باسان؟ میٛانہِ مالیا، ژٕ ہا چھُکھ صُبحٲے نیران کامہِ، ژٕ ہا چھُکھ شامَس یِوان اورٕ۔ میٛانہِ مالیا، ژےٚ ما عذاب گژھان؟ مےٚ نہ چھُنہٕ کُنہِ چیٖزُک غم، کُنہِ چیٖزُک دُکھ کینٛہہ، مگر دُکھ ہا چھُ مےٚ اَمہِ چیٖزُک، ژٕ ہا چھُکھ میٛانہِ باپتھ رۄپیہِ زینان، خوٗن چھُکھ پننِس پانس کڑان، مگر اللہ تعالیٰ سٕنٛدِ طرفہٕ حظ چھَم آزمٲیِش۔ بہٕ حظ چھَس بَجہِ آزمٲیشہِ منٛز وٕنکیٚنَس گیٖر گٔمٕژ۔ ژٕ ہا چھُکھ رۄپیہِ 10 زینان، یِم ہا چھِ مے لگان۔ بہٕ ہا چھسے بٮ۪مار۔ میانہِ مالیا، چانہِ وغٲر کُس اُمید چھِ مےٚ؟ مگر میانہِ دوستو، وٕچھِو مٲلِس کیٛاہ عظمت چھِ اللہ تعالیٰ ہن آسان دِژمٕژ۔ یہِ مول چھُ أمِس کورِ ونان، دپان چھُس، کوٗری، چانہِ باپتھ تُلہٕ بہٕ پننٮ۪ن اتھن مٕسلہٕ۔ ووٚنمَے یہِ کرٛٮ۪ہنہٕ ماز پنُن، چانہِ باپتھ تُلہٕ بہٕ پنٕنۍ بکہٕ ؤٹ۔ مگر ژےٚ نے دِمے نہٕ بہٕ مرنہٕ، ژےٚ کُنے لٔگۍ تَنے کرور رۄپیہِ۔ یہِ چھُ اللہ تعالیٰ ہن أمِس مٲلِس اکھ شان آسان بخشمٕژ۔ تَلہ یِمن أزچٮ۪ن لٔڑکِیَن چھُس بہٕ رِکویسٹ کران، تَلہ ہوٚتن وۄپرس کٲنٛسہِ مٔنٛگِو رۄپیس 500، رۄپیہِ 1000، تَلہ دِیِن۔ یہِ چھُ اللہ تعالیٰ ہن پننِسٕے مٲلِس آسان تھوٚومُت اکھ صفت، مگر یہِ صفت چھِنہٕ ہر أکِس انسانس منٛز یِوان لبنہٕ۔ یہِ چھُ اللہ تعالیٰ ہن کالٹی أمِس مٲلِس اندر آسان تھٲومٕژ، شفقت۔ تَلہ نیٖرِو آزمٲیِو، کورِ بچہِ نیٖرتن دۄہس اوکُن یُکُن، أمِس چھُ یہِ مول آسان لرِ لرِ ژھانڈان، ژھپہِ ژھپہِ آسان أمِس یہِ کورِ یہِ مول ژھانڈان۔ مگر یُتھُے کٲم گژھان، اورٕ یِوان گاڑِ منٛز ژوٗر زٕ، افسوٗس یِمن ژوٗرن پٮ۪ٹھ، یِمو زن وٕنکیٚنس سماجس منٛز تاوَن نوروو، یِمو زن وٕنکیٚنس سماجس اندر وہم کوٚر پٲدٕ۔ ژوٗرا، ژےٚ کیٛاہ چھُے کرُن ژوٗرِ ہٕنٛدٮ۪ن پونٛسن؟ ژوٗرا، ژےٚ چھے اتھ بلڈنگ بناوٕنۍ، ژےٚ یی اتھ منٛز سکوٗن؟ سُہ نہ چھُنہٕ عرشہِ پٮ۪ٹھ ووٚتھمُتُے، ژےٚ کیٛاہ یی اتھ بلڈنگ منٛز سکوٗن؟ ژےٚ رٲیی دۄہ کھۄتہٕ دۄہ آرام۔ گژھ حلحلٕچ رۄپے کماو اکٕے، 10، 50۔ یہِ ژٕ حرامُک کماوکھ نا کرور لچھِ واد، اللہ کی قسم، اگر کِہیٖنۍ نیری تِمن۔ اللہ تعالیٰ پانہٕ تہِ کران ذِکر قرآنِ مجیدس اندر، دپان حرامس تہٕ حلحلس چھِ آسمان زٔمیٖن فرق۔ آسمانس تہٕ زٔمیٖن کۭژاہ فرق چھِ پانہٕ ؤنۍ؟ دوٚپُن، حرامس تہٕ حلحلس چھِ آسمان زٔمیٖن فرق۔ وۄنۍ اگر از تام ژوٗر چھُ کران، یہِ ژوٗر ترٛاو کرٕنۍ۔ تہٕ یُتھُے أمِس مٲلِس یِم ژوٗر وَنان، دَپان چھِس، "وَن سا بٔٹوَس منٛز کوٗتاہ پونٛسہٕ چھُے ژےٚ، کَڑ سا یہِ نٮ۪بر، فٹو فٹ کَڑ بٔٹوٕ منٛز پونٛسہٕ نٮ۪بر۔ اگر 1000 چھی کَڑ سا، اگر 10,000 چھی کَڑ سا، اگر 15,000 چھی کَڑ سا۔" أمِس مٲلِس ژَلان اوٚش نیٖرِتھ یِمو چشمو کِنۍ۔ کیٛازِ ہفتہٕ گٔژھِتھ ٲسۍ پونٛسہٕ رَٹٕنۍ، مٔزوٗرۍ ٲسٕن کٔرمٕژ۔ کورِ اوس علاج کرُن کرٛہِنہِ ماز کِس ٹُکرس۔ اِمپاٹنٹ علاج اوس کرُن، اگر نہٕ علاج گژھِ ہے، أمۍ سُنٛد سپدِ ہے موت۔ اللہ تعالیٰ بچٲیِن۔ یِتھیو حٲدثاتو نِش تۄہہِ تہِ بچٲینو، مےٚ تہِ بچٲیِن۔ دُعا کٔرۍزیو ہر أکِس مُسلمانس خٲطرٕ۔ اگر اِنسان کُنہِ ساتہٕ بٮ۪مار چھِ گژھان، یہِ چھِ سٲرٕے اللہ تعالیٰ سٕنٛز آزمٲیش آسان۔ اتھ منٛز گژھِ نہٕ ہمت ہارٕنۍ۔ ییٚمۍ اتھ منٛز ہمت تھٲو، اللہ تعالیٰ چھُ سُے اِنسان پسنٛد۔ کیٛازِ یہِ چھُنہ اللہ تعالیٰ سٕنٛدِ طرفہٕ آزمٲیش أمِس اِنسانس پٮ۪ٹھ آسان۔ دَپان اَمہِ پتہٕ چھِ کٲم گژھان، مٲلِس چھُ یوٗت اوٚش پھٹان، کوٗر چھِ پنُن یہِ حجاب تُلان، أمِس مٲلِس وۄتھراوان اوٚش۔ مگر ژوٗرو تُل بٔٹوٕ، یِم لٔگۍ وٕنہِ گاڑِ منٛز اَژٕنۍ۔ أمۍ مٲلۍ تھٲو یِمن پنٕنۍ کوٗر أتھی گاڑِ منٛز، دوٚپنکھ، "نیٖہُن میٛٲنۍ کوٗرٕے اوٗرۍ۔" ژوٗرو دوٚپہس، "کیٛازِ نِمو نہٕ چٲنۍ کوٗر اوٗرۍ؟ اَسہِ کیٛاہ گوٚو اَتھ لایق؟" دوٚپنس، "او نادانو، او بے شرمو، مےٚ چھُ باسان، یُس میٛٲنۍ کوٗر چھِ، مےٚ چھُ باسان، أمۍ سُنٛد جنازٕ ما چھُ مےٚ ییٚتھی تُلُن، أمۍ سُنٛد نا سپدِ موت، مےٚ نا چھُنہٕ پونٛسہٕ چندس منٛز کِہیٖنۍ، یا چھَم نِنۍ ڈاکٹرس نِش، ڈاکٹرن چھُ ووٚنمُت، اگر نہٕ یہِ وقتس پٮ۪ٹھ علاج کرنہِ واتہِ، یہِ دِیہِ امانت، أمۍ سُنٛد سپدِ ییٚتی موت، اس لیے چھُس بہٕ کٲم کران، یہِ میٛٲنۍ کوٗر، یہِ ہسا گٔیو تۄہے، میٛٲنۍ زندگی یُس چھِ، بہٕ کیٛاہ کرٕ پننہِ زندگی سۭتۍ، کیٛاہ نہٕ کرٕ، مےٚ تہِ گٔے وۄنۍ تسلی پننہِ زندگی ہٕنٛز، مےٚ ہا کٔر مٔزوٗرۍ پٔتمو کینٛہہ دۄہو پٮ۪ٹھ، آز واریاہ ٹایم ہا گوٚو، وۄنۍ ہا ووت ٹایم، مےٚ ہا چھُ یہِ دوا اَننہِ گژھُن أمِس، أمِس ہا چھُم علاج کَرُن، تہٕ وۄنۍ ؤنۍ تو ژوٗرو بٕے کیٛاہ کَرٕ، کٔرِو میون فٲصلہٕ۔ مگر اللہ تعالیٰ ہَس کُن لاکھ لاکھ شُکُر، لاکھ لاکھ حمد و ثنا۔ کۭتیاہ شُکُر کرو تٔمِس رب العالمیٖنَس کُنتھ، ییٚمۍ ژٕ تہِ بنوونَس تہٕ بہٕ تہِ بنووُن۔ اللہ تعالیٰ چھُنہٕ پڑا تراوان۔ نیٖرِو گٔژھِو آزمٲیِش، کٔرِو پننہِ زندگی منٛز پانس اندر۔ ییٚلہِ تۄہہِ کُنہِ ساتہٕ سختی چھو آسان، رۄپیہِ 10 چھُنہٕ چندس منٛز آسان کِہیٖنۍ، اچانک چھُنہٕ تۄہہِ اللہ تعالیٰ چارٕ کران۔ گویا کہِ رۄبس چھِ ہر أکِس نفرس پٮ۪ٹھ نظر، چاہے کانٛہہ ژوٗر کرِ، چاہے کانٛہہ حلالٕکۍ پونٛسہٕ کمایہِ، ہر أکِس پٮ۪ٹھ چھس نظر۔ مگر وٕچھان چھِ کُس کیٛاہ کرِ یتھ دُنیاہس منٛز۔ یہِ چھُ اولہٕ وانٛگُن یہِ دُنیا۔ آز چھُ، پگاہ آسہِ نہٕ انسان کِہیٖنۍ۔ تہٕ دپان ژوٗرن گوٚو احساس، دپان ژوٗرو ترٛوو ودُن، یِمن تہِ پھوٚٹ اوٚش۔ دپان اللہ تعالیٰ ہس ییٚلہِ کانٛہہ انسان رٕژ ہدایت چھِ آسان دیُن، سُہ چھُ دِوان یِتھَے پٲٹھۍ۔ دپان ژوٗرو کٔر کٲم، دوٚپُس، "اَسہِ دِ معٲفی۔" شاید اَسہِ چھُ باسان، اَسہِ بخچہِ نہٕ اللہ تعالیٰ روزِ محشرس منٛز کِہیٖنۍ۔ دپان ژوٗرو کوٚر أتی توبہٕ، اللہ تعالیٰ ہس کُن ترٛٲوٕکھ ہیوٚر کُنتھ، کٔرٕکھ آسمانس کُن نظر۔ دوٚپُکھ، "میانہِ رۄبا، اَسہِ یِم وٕنیُک تام گۄناہ گٔے، اَسہِ یُس وٕنِچ تام ژوٗر کٔر، اَسہِ بخٕش تَتھ۔" گویا کہِ أکِس اِنسانَس چھِ کُنہِ ساتہٕ آزمٲیِش تہِ یِوان، مگر اَتھ آزمٲیِشہِ منٛز گژھِ اَکھ اِنسان یہِ چیٖز سونٛچُن، کیٛاہ اَتھ آزمٲیشہِ جایہِ چھا میٲنۍ جیٖت، چھا میٲنۍ ہار؟ اتھ فٲصلس منٛز گژھِ نہٕ انسان اتھ جایہِ ہارُن کِہیٖنۍ۔ تہٕ باقی اتھ واقعہٕ کِس بارس منٛز کیٛاہ چھِ تُہٕنٛز راے، تہِ ؤنۍزیو تُہۍ کومنٹ سیکشنس منٛز۔ کیٛاہ اکھ مول کرِ ہا برداشت پننہِ کورِ ژوٗرس دِنۍ؟ دوٚپُن، بہٕ دِمکھ ژوٗرسٕے پنٕنۍ کوٗر امہِ باپتھ، تاکہِ خبر ژوٗرن ما گژھِ احساس، مےٚ گژھِ کورِ ہُنٛد علاج۔ یِہوٚے چھُ مٲلۍ سُنٛد محبت، یِہوٚے چھُ ماجہِ ہُنٛد محبت۔ تۄہہِ ووٚنُم سٹاٹسٕے پننٮ۪ن بیٚنٮ۪ن، پننِس ہوشس تھٲیزیو کُلُف، بے حیٲیی نِش بچٲیزیو پنُن پان۔ ساروی کھۄتہٕ مٲلِس ماجہِ ہُنٛد یُس عزت چھُ، اَتھ کٔرۍزیو رٲچھ۔ چلو، وٕنکیٚن ویٖڈیو اوس بالکل یُتُے تانٮ۪تھ۔ تھٲیِو پنُن خیال، کیٛاہ روزِ اپڈیٹ، تَتھ تام کَرٕ بہٕ واتناونٕچ کوٗشِش۔ تُہۍ روٗزِو جُڑِتھ۔ حق کی آواز۔